سٲنۍ جوان وۄتھن دہہِ بجہِ پٮ۪ٹھ وۄتھنہٕ دُ سٲچِن پٮ۪ٹھ وسہِ بے روزگٲری تتہِ وسہِ قرض دٲری تتہِ وسہِ مرض دٲری سٲنۍ پرٛٲنۍ ٲسۍ ونان دپان ٲسۍ اگر بےٚ گارِ آسوٕ گژھُن کوٚت بےٚ گارِ گوٚو یِہوے کھجل کھٲلِتھ مگر گژھان ٲسۍ صُبحٲے صُبحٲے کیازِ جلدی جلدی یِیِو کھجل کھٲلِتھ رٔٹِتھ صُبحکِس وقتس چھِ برکت وقت گوٚو وقت صُبحُک وقت گوٚو ہے چھُکا اسہِ اوس اکھ بُزرگ فرمان کلندر کیاہ تٔمِس آو پرژھنہٕ بُزرگس دوٚپیس ہتاس ہوٗنۍ چھِ زیوان شےٚ شےٚ ٲٹھ ٲٹھ دہ دہ تیٖر چھِ زیوان اکھ یا زٕ مگر دُنیاہس منٛز چھِ پاپلیشن زیادٕ تیٖرن ہٕنٛز ہونٮ۪ن ہٕنٛز نہٕ زیوان کٕم زیادٕ وجہ أمۍ بُزرگن فرمووُکھ ہوٗنۍ چھِ راتس کران وۄپھراے نہ چھِ پانہٕ شۄنگان نہ چھِ دِوان لُکن شۄنگنہٕ عام فجرس چھُ ہوٗن شۄنگان سڑکن پٮ۪ٹھ چھا حقیٖقت گلین منٛز کوچن منٛز یِمن گٔے نٮ۪بر کٔتھ سٲنۍ جوان وۄتھن دہہِ بجہِ پٮ۪ٹھ وۄتھنہٕ دُ سٲچِن پٮ۪ٹھ وسہِ بے روزگٲری تتہِ وسہِ قرض دٲری تتہِ وسہِ مرض دٲری زٕ گۄنہ چھُ وبال انان زٕ گۄنہ چھُ زوال انان اور جوانن یُس بے روزگٲری غم تہٕ پریشان یِم چھِ زٕ گۄنہ کٔژ گۄنہ ییٚتہِ چھُ کانٛہہ گۄڈنیُک گۄنہ گٔے بے نمٲزی یتھ گرس یتھ قومس یتھ بستی یس فردس بے نمٲزی تٔمِس چھُ بے سکوٗنی تٔمِس چھُ بٮ۪مارِ تٔمِس چھُ لاچٲری سُہ چھُ لڑاین جگڑن تہٕ فتنن منٛز مُبتلا یتھ گرس یتھ بستی یتھ فردس نٮ۪ماز سُہ چھُ سکوٗن اطمینان تٔمِس چھُ برکت وقتس صحتس رزقس کیازِ برکت چھِ نٮ۪مازِ کتھ